عائشہ صدیقہ رضی اللہ عنہا ؤژھ نبی پاک علیہ السلامس، ییٚلہِ تاجدارن فرموو، دوٚپُن، عائشہ، زمانہٕ واتہِ، ییٚلہِ کفار سٲری کرن سٲزش کمن خلاف۔ عائشہ ؤژھ دوٚپُن، میانہِ نبی، زوٗن وندے، گاش وندے، کیٛاہ تمہِ ساتہٕ آسیا مسلمانن ہٕنٛز تعداد کم؟ نبی پاک ووٚتھُس دوٚپنس، نا، نا، عائشہ، مسلمانن ہٕنٛز تعداد آسہِ نہٕ کم کینٛہہ، بلکہِ مسلمانن ہٕنٛز تعداد آسہِ واریاہ۔ تیٚلہِ کیٛازِ حض میانہِ نبی علیہ السلام؟ دپان، عائشہ، مگر مومن آسہِ نہٕ کانٛہہ۔ مسلمان آسہِ نہٕ۔ ایمانُک طاقت آسہِ نہٕ، ایمانٕچ قوتٕے آسہِ نہٕ، ایمانٕچ لذتٕے آسہِ نہٕ۔ توے کوٚر تاجدار علیہ السلامن بیان، فرمووُن، کینٛہہ روزدار آسن صبحس سُلہِ ؤتھِتھ روزدر بیہوان، سحری تہِ کران، شامس آسن افطاری تہِ کران، مگر ٹٲٹھۍ نبی علیہ السلامن فرموو، فاقہٕ سوائے گژھِ نہٕ تِمن کِہیٖنۍ حٲصِل۔ اے نبی، تِم کم روزدار آسن؟ قرآن مجید چھُنا فرماوان، فویل للمصلین، ویل بنہِ نمازن۔ اما یِم کم نماز؟ دوٚپُکھ، یِم نمازن نِش بے خبر آسن، یِمن نہٕ پَیی آسہِ أسۍ کٔمِس برونٛٹھ کنہِ چھِ کھڑا، یِمن نہٕ پَیی آسہِ رکوع کیٛاہ گوٚو تہٕ سجود کیٛاہ گوٚو، یِم نمازن مذاق بناون، یِم نمازن ٹھٹھٕ کرن، یِمن یِنہٕ برونٛٹھ نیرنٕچ فکر آسہِ، نہ آسہِ رکوع کُنہِ، نہ آسہِ سجود کُنہِ، تِمن نمازن آو فرماونہٕ، فویل للمصلین، وٲل بٔنِن تِمن نمازن۔ اما یہِ ویل کیٛاہ چھُ؟ نبی پاکن فرموو، یہِ چھِ جہنمٕچ سۄ جاے، ییٚمہِ نِش نارِ جہنم تہِ چھُ پناہ منٛگان۔ اتھ منٛز دزن تِم، یِم نماز آسن پران مگر نمازو نِش آسن۔ ہاے ہاے۔ اما تِم روزدار کم؟ ٹٲٹھۍ نبیَن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، روزدار آسن تِم ونان پانس، مگر روزدار آسن نہٕ کینٛہہ۔ اے نبی علیہ السلام، تِم کم روزدار؟ دوٚپُن، تِم آسن دۄہس فاقے روزان، مگر پنٕنۍ زبان آسن نہٕ غیبت کرنہٕ نِش بچاوان۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، غیبت کیٛاہ گٔے؟ تاجدارن فرموو، الغیبۃ اشد من الزنا۔ فرموو، غیبت چھِ زنا کھۄتہٕ بوٚڑ گۄناہ، بدکٲری کھۄتہٕ بوٚڑ گۄناہ۔ اے نبی علیہ السلام، یہِ غیبت کیٛاہ حض گٔے؟ فرموو، کانٛہہ انسان چھُ گۄناہ گار، چھُنا؟ أمِس منٛز چھُ عٲب، مگر أمِس کوٚرُکھ نہٕ یہِ عٲب برونٛٹھ کنہِ بیان، تیٚلہِ کیٛاہ؟ یہِ عٲب کوٚر أمۍ تھٲرڈ پٔرسنس بیان، بیٚیِس انسانس۔ دوٚپُکھ، فلٲنی ہسا چھُ گنٛدٕ انسان، مگر أمۍ ووٚن نہٕ أمِس، ژٕ چھُکھ خراب کینٛہہ۔ أمِس منٛز چھُے عٲب موجود، صحیح ہے، لیکن أمِس آو نہٕ وننہٕ کینٛہہ، ژٕ چھُکھ گنٛدٕ، بلکہِ سُہ چھُ ونان بیٚیِس، ہے، فلٲنی چھُ، سُہ چھُنہٕ صحیح انسان کینٛہہ۔ اگر نہٕ سُہ صحیح انسان چھُ کینٛہہ، أمِس کٔمِس چھُ ونُن؟ أمِس چھُنہ تٔمسٕے ونُن، ژٕ نہ حض چھُکھ نہٕ صحیح کینٛہہ، کِنہٕ أمِس چھُ بیٚیہِ کٲنٛسہِ ونُن؟ ییٚتہِ کیٛاہ چھُ گژھان؟ ییٚتہِ چھُ اکھ أکِس ونان۔ پتہٕ کُس چھُ روزدر تیٚلہِ؟ تیٚلہِ کُس چھُ روزدر؟ تیٚلہِ کُس چھُ افطار کران؟ ییٚلہِ أسۍ اتھ چیٖزس کُن نظر دِمو، أسۍ چھِ سٲری اتھ منٛز کیٛاہ؟ فلٲنۍ سٕنٛز کوٗر درٛاے یپٲرۍ، یہِ گٔے فلٲنۍ سٕنٛز کوٗر، یہِ چھِ بد چلن، یہِ چھِ بے حیا، یہِ چھِ بدکار۔ أمِس ووٚنُکھ نہٕ کینٛہہ، بلکہِ یہِ چھُ بیٚیہِ سٕے ونان۔ فلٲنۍ سُنٛد لڑکہٕ درٛاو یپٲرۍ، دوٚپُکھ، یہِ ہسا گوٚو خراب، یہِ ہسا چھُ شرٲبۍ، مگر أمِس نہٕ ونان کینٛہہ، یہِ چھُ بیٚیہِ سٕے ونان۔ یِہوٚے چھِ غیبت۔ یہِ کیٛاہ چھُ؟ اگر نہٕ وۄنۍ أمِس منٛز یہِ خرٲبی ٲس۔ کیٛاہ چھُ ناو؟ سلمہ جاوید چھُ یپٲرۍ اَسہِ بیٛاکھ بٔچی، ترٛےٚ پار چھِ أمِس حفظ، تہٕ بیٚیہِ چھُ یہِ پھُل أمِس ناظرہ، یۄس تھوڑا پتھ پٔنۍ، تہٕ أمِس تہِ چھُ حوصلہٕ افزٲیی یِوان کرنہٕ۔ اللہ تعالیٰ کٔرِن أمِس تہِ اتھ منٛز جزائے خیر عطا، بیٚیہِ کٔرِنس اتھ منٛز تہِ ہُرٮ۪ر عطا۔ اللہ تعالیٰ کٔرِن أمِس تہِ کامیٲبی عطا۔ تو بہٕ اوسُس عرض کران، نبی پاک علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، غیبت کیٛاہ گٔے؟ أسۍ کِتھ پٲٹھۍ بچو؟ تیٚلہِ کیٛاہ چھُ کرٕنۍ؟ پنٕنۍ زبان کنٹرول۔ یہِ ما چھُ صرف کھٮ۪ن چٮ۪نُے یوت ترٛاوُن؟ روزدٲری ما چھِ کھٮ۪ن چٮ۪نُے یوت؟ نہ، روزدٲری چھِ زبان کرٕنۍ کنٹرول۔ دپان ییٚمۍ روزدارس کٲنٛسہِ لیکھ کٔڑ، پتہٕ ونٮ۪س اورٕ روزدار واپس، بہٕ چھُسے کیٛاہ؟ ہاے، ہاے، ہاے۔ اللہ تعالیٰ فرمائے، ان کے لیے میں نے جنت تیار رکھی ہے۔ ییٚمۍ پنُن وجوٗد بچو خواہشاتو نِش، کتھ منٛز؟ ماہِ رمضانس منٛز، اور پنٕنۍ زبان بچٲوٕن بد کلٲمیو نِش۔ تو حضور علیہ الصلوۃ والسلامو کوٚر بیان تِمن روزدارن متعلق۔ کمن روزدارن متعلق؟ یِم صبحٲے ؤتھۍ، سحر تہِ کھیوٚوُکھ، شامس افطار تہِ کوٚرُکھ، مگر تاجدارن فرمو، فاقہٕ سوائے نہٕ حٲصِل کینٛہہ۔ کیٛازِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، تِمو بچٲو نہٕ پنٕنۍ زبان کمہِ نِش؟ غیبت، غیبت، غیبت کرنہٕ نِش۔ تِمو بچٲو نہٕ پنٕنۍ زبان اپُز وننہٕ نِش کینٛہہ۔ تِمو بچٲو نہٕ پنٕنۍ زبان فحش کلامو نِش کینٛہہ۔ گویا تِمن چھِ صرف فاقے یٲتۍ۔ مےٚ کوٚر عرض، غیبت کیٛاہ گٔے؟ تاجدار علیہ السلامن کوٚر بیان، غیبت گٔے، اگر کٲنٛسہِ منٛز کانٛہہ عٲب آسہِ، أمِس ووٚن نہٕ یہِ عٲب برونٛٹھ کنہِ کینٛہہ، یہِ ووٚن بیٚیِس۔ یہِ کیٛاہ گٔے؟ اگر نہٕ وۄنۍ أمِس منٛز یہِ عٲب اوس کینٛہہ، أمۍ ووٚن بیٚیِس ہنٛگتہٕ منٛگس منٛز، یہِ گٔے تہمت۔ أمۍ کیٛاہ لٲج أمِس؟ گوٚو دۄنوٕنی صوٗرتن منٛز چھُ یہِ کیٛاہ؟ گۄناہ۔ تیٚلہِ کیٛاہ؟ فرمووُکھ سکوٗت۔ کیٛاہ کٔرِو؟ أتھۍ ووٚن میٲنۍ علمدار ملک کشمیرن رحمت اللہ علیہ۔ دوٚپُن، لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجود ترٲوِتھ موجود سوٚرُم، ہر مۄکھ وُچھُم پنُن پان۔ یہِ سنیو گۄڈٕ کتھ۔ یہِ سنیو پننِسٕے وجوٗدس۔ أتھۍ ووٚن احد صٲبِ زرگرن۔ ہاے، ہاے، ہاے۔ دوٚپُن، دلا کلمہٕ پر ہر دم چھُکھے بیدار لولو۔ دلا پر کلمہٕ ہر دم چھُکھے بیدار لولو۔ او میانہِ جوانا، یہِ کیٛاہ ونان أمِس انسانس؟ دپان چھُس، او دل، او انسانا، ژٕ چھُکھ کالہٕ پگاہ یہِ کلمہٕ پران۔ ون کلمہٕ کیٛاہ چھُے ژےٚ ونان؟ کلمہٕ چھُے دپان، یُتھ نہٕ وۄنۍ شراب چکھ۔ ییٚمۍ چوٚو ون، یہِ چھا بیدار؟ ییٚمۍ یہِ شراب چوٚو، یہِ چھا بیدار؟ أمِس دپان احد صٲبِ زرگر، دوٚپنس، ہیو بیدار روز امہِ خٲطرٕ۔ کلمہٕ پر، مگر یہِ پرِ سُے، یہِ چھُ یُس بیدار آسہِ۔ کلمہٕ پر، یہِ پرِ سُے یُس رِنٛد آسہِ۔ بیٚیِس شعرس منٛز کران یِہوٚے میون عزیز بیان، یِہوٚے میون احد زرگر صٲب بیان۔ دپان، صلہ کلمے چھُے کلمہٕ رِنٛدن ہُنٛد کار لو۔ یہِ کمن ہُنٛد کار؟ یہِ چھُ رِنٛدن ہُنٛد کار۔ رِنٛد کٔمِس ونان؟ یہِ چھُ عاشقن ہُنٛد کار۔ یہِ چھُ زِنٛدن ہُنٛد کار۔ یہِ چھُ جاویدن ہُنٛد کار۔ ییٚلہِ کلمس ژٕ سنیوکھٕے، روزدر کیٛاہ بیٚہکھ؟ کلمہٕ ونان ونہِ نہٕ ژےٚ اپُز ونُن کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ شراب چیوٚن کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ بے حیٲیی کرٕنۍ کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ ژےٚ غلط کرُن کینٛہہ۔ ونہِ نہٕ امانتس خیانت کرٕنۍ کینٛہہ۔ وۄنۍ چھُ کلمے ہیٚچھناوان، چھُنا؟ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وجود ترٲوِتھ۔ تِمو ترٛوو وجودے، تِمو کوٚر کس حوالہٕ؟ تِم گٔے نہٕ شامس شیٖشس منٛز وٕچھنہِ کینٛہہ، اسہِ گٔیا روزدٲری سۭتۍ کمزوری کِنہٕ أسۍ ؤٹھے؟ تِم چھِنہٕ یہِ چیٖز وٕچھان۔ تِم چھِ دپان، اسہِ گوٚوا رٲضۍ کُس؟ تِم چھِ رضا ژھانڈان، تِم چھِ خوف ژھانڈان، تِم چھِ تقویٰ ژھانڈان، تِم چھِ پرہیزگٲری ژھانڈان۔ قرآن مجیدن تہِ کوٚر بیان، لعلکم تتقون، تاکہ ژٕ کیٛاہ بن؟ ییٚلہِ نہٕ پرہیزگٲری بنے، ییٚلہِ نہٕ تقوی بنیو، ییٚلہِ نہٕ خوف خدٲیی بنیو، روزدٲری کتھ لٔج؟ روزٕ چھُنہٕ جسمٕے یوت تھاوُن روزدار۔ ژٕ روزکھ، ژٕ ترٛاوکھ کھیوٚن تہٕ چیوٚن۔ نہ، نہ، نہ۔ چٲنۍ تہٕ میٲنۍ چشم تہِ گٔژھ کیٛاہ آسٕنۍ؟ آ، چون تہٕ میون کن تہِ گژھِ آسُن روزدار۔ چٲنۍ تہٕ میٲنۍ جسمٕکۍ تان تہِ گژھن آسٕنۍ روزدار۔ وہ روزہ ہے۔ وہ روزہ ہے۔ ژٕ بیٚہہ حض دُکانس پٮ۪ٹھ، کر حض لُکن ہٕنٛز غٲبت دۄہس۔ ژٕ بیٚہہ حض وانہِ پینجن پٮ۪ٹھ تہٕ کرکھ اکھ أکۍ سٕنٛز ونیا ؤنی دۄہس۔ شامس یی حض پتہٕ موجی، بہٕ کرے افطار۔ بہٕ اوسُے دۄہس روزدار، اکھ گٔے دۄہس روزدٲری تہٕ بیٚیہِ گوٚو شامس پتہٕ یہِ، یہِ کیٛاہ چھُتھ روٚنمُت؟ یہِ چھُ مِنتھا پتہٕ شامس تھاوان۔ او یارا، روزدٲری وٕچھ جناب نبی تاجدار علیہ الصلوۃ والسلام، حضرت سیدنا صدیق اکبر رضی اللہ عنہ، حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو وٕچھ کمہِ آیہِ دَرِ روزٕ۔ تو وقتہٕ کیو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، تی کوٚر میٲنۍ آژٲبی زرگرن بیان، دوٚپُن، چھُ کلمہٕ ارض و افلاک، چھُ کلمہٕ شاہ لولاک، چھُ کلمہٕ من کرن پاک۔ چھُ کلمہٕ، یہِ چھُ پاک کران۔ ییٚلہِ وۄنۍ کلمہٕ پٔرِتھ تہِ ناپاکٕے روٗد، یہِ کیُتھ مُسلمان؟ ییٚلہِ وۄنۍ کلمہٕ پٔرِتھ تہِ ناپاکٕے روٗد، یہِ کیٛاہ میانہِ جوانا، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دراصل چھِنہٕ کلمس سنیمٕتۍ نہ ژٕے تہٕ نہ بٕے۔ دراصل چھُنہٕ أسۍ کلمس اندر ژامتی نہ ژٕے تہٕ نہ بٕے، نہ ونن وولُے، نہ بوزن وولُے۔ آ میانہِ جوان، میانہِ عزیز، ول کر اتھ کلمس سۭتۍ زان، زان کر میٲنۍ علمدار۔ لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم۔ پنُے پان وجود ترٲوِتھ، وجود ترٲوِتھ موجود سوٚرُم، ہر مۄکھ وُچھُم پننُے پان۔ دوٚپُن، ہتا بہٕ چھُس درٛامُت خۄدا ژھانٛڈنہِ مسجدن منٛز، خانقاہن منٛز تہٕ درگاہن منٛز۔ افسوس، یہِ خۄداے چھُ انسانس منٛزٕے موجود۔ دوٚپُن، یس پیالہٕ بٔرۍ بٔرۍ مۄیہِ، سُے لال از سال یی۔ یس پیالہٕ بٔرۍ بٔرۍ مۄیہِ، سُے لال از سال۔ چھُس تشنہٕ دامادی، سُے لال از سال۔ چھُس تشنہٕ دامادی، سُے لال از سال۔ کتہِ روزس انتظارس، تس دلبرس دل کا۔ کتہِ روزس انتظارس، تس دلبرس دل کا۔ یس ناو محمد چھُ، سُے لال از سال۔ تلاوان یس ناو محمد چھُ، سُے لال از سال۔ چھُس تشنہٕ دامادی، سُے لال۔ وۄنۍ ترٛٲو تس نازنیٖنس، دود چھُم لالوُن مےٚ سیٖنہٕ۔ وۄنۍ ترٛٲو تس نازنیٖنس، دود چھُم لالوُن مےٚ سیٖنہٕ۔ بے کیٖنہٕ نظرا دِیہِ، سُے لال از سال۔ وَن سا بے کیٖنہٕ نظرا دِیہِ، سُے لال از سال۔ یس ناو محمد چھُ۔ وُچھ حال امارس، طبیب پن بیمار۔ وُچھ حال امارس، طبیب پن بیمار۔ زخمن مےٚ، زخمن مےٚ، زخمن مےٚ مرہم دِیہِ، سُے لال از سال۔ زخمن مےٚ مرہم دِیہِ، صلہ اصل یس ناو محمد چھُ۔ صلہ اصل پٔرۍ پٔرۍ تہِ دِژ ناوس، ییٚمہِ سُنٛد مےٚ چھُم ہاوس۔ پٔرۍ پٔرۍ تہِ دِژ ناوس، ییٚمہِ سُنٛد مےٚ چھُم ہاوس۔ ژھانٛڈن بہٕ کٔمۍ سنا لَیہِ، صلہ اصل۔ ژھانٛڈن بہٕ کٔمۍ سنا لَیہِ، صلہ اصل۔ یس ناو محمد چھُ۔ عربُک سُہ لال میونُے، یی نا از سال سونُے۔ عربُک سُہ لال میونُے، یی نا از سال سونُے۔ مس پیالہٕ بٔرۍ بٔرۍ چیٚیہِ، صلہ اصل۔ مس پیالہٕ بٔرۍ بٔرۍ چیٚیہِ، صلہ اصل۔ یس ناو محمد چھُ۔ صلہ اصل۔ چھُس تشنہٕ داما مےٚ دِیہِ، صلہ۔ پروردگار عالمینا کر دے دلن دادن شفا۔ یا اللہ، از کر مرض دارن مرضن شفا۔ اے میانہِ خدایا، کر قرض دارن قرضن ادا۔ یا اللہ، از دِ بے اولادن رٕتۍ اولاد۔ خدایا، بے روزگارن رٕتۍ روزگار۔ یا اللہ، یِم بچہِ بچی کرو کامیاب۔ خدایا، منگان چھِ یِمن کر اصلُک ہدایت۔ سانٮ۪ن بچن سان۔ اے خدا، یِم یتھ علاقس منٛز بیمار، یِمن کر شفا۔ یِم گرن منٛز بیمار، تِمن شفا۔ خدایا، منگان چھِ آفاق صٲبٕنۍ ہمشیر۔ اے ربا، ذمہ دٲری تھٲوٕن بیٚیہِ حسابس منٛز، ربا، ہاوُس رُت بہار۔ میانہِ خدایا، کرُس اولادِ صالح۔ مولا، یِم بے اولاد، تِمن تہِ سوز۔ ربا، یِمن امیدوٲری، تِمن ہاو رُت بہار۔ خدایا، نم جوان تھوُکھ سلامت، نمن کورِ مالٮ۪ن کر یٲری، عیال بارن کر یٲری۔ اے مولا، یِمو یتھ محفل لول بوٚر، یِہنٛدِ خانہٕ تہِ کر آباد۔ ربا، نمن زمیندارن کر برکت۔ خدایا، عطا کر رحمت نزول۔ یا اللہ، عطا کر رحمتٕچ بٲرِش۔ خدایا، عطا کر رحمتٕچ بٲرِش۔ خدایا، ہاو سٲنِس نٔیِس زِراعتس بہار۔ خدایا، ہاو سٲنِس نٔیِس زِراعتس بہار۔ خدایا، یہِ علاقہٕ کرُن آباد۔ یتھ علاقس پنٕنۍ حفاظت۔ یہنٛدٮ۪ن کارن کر برکت۔ یہنٛدِس زِراعتس کر برکت۔ مولا، سٲنۍ فاقہٕ کر قبول، سانہِ روزٕ تھاو قبول، ییٚمہِ کِس رحمتس کر امیدوار، فیض و برکتس کر امیدوار۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ معزز حاضرین، اللہ تعالیٰ ہس کُن کرم احسان، یِم پاک ذات خداین اسہِ بیٚیہِ ییٚتٮ۪تھ بیٚہنُک توفیق عطا کوٚر۔ اسہِ دیُتُن قال اللہ و قال رسول صلی اللہ علیہ وسلم بوزنُک توفیق۔ چونکہ تُہۍ ٲسِو بچن ہُنٛد یہِ پروگرام وٕچھان، اصل اوس یِمنٕے بچن ہٕنٛدِ خٲطرٕ پروگرام آز منعقد آمُت کرنہٕ۔ تہٕ اللہ تعالیٰ کٔرِن یِمن بچین تہِ، یِمن بچن تہِ مزید علمس منٛز برکت عطا۔ مےٚ ووٚن تۄہہِ وٕنۍ تہِ، اوے چھُ صوت الاولیاء ونان، پننٮ۪ن علاقن منٛز کھوٗلِو یوٗنٹ، لائبریری کھوٗلِو، درسگاہ کھوٗلِو۔ تۄہہِ وٕچھِو آز امیُک بہار پانے کہِ یِمو بچو 15 پارٕ، پانٛژھ پانٛژھ، ژور ژور پارٕ حفظ چھِ کٔرمٕژ۔ اور یِمن چھُ ایگزام یِوان کرنہٕ باضٲبطہٕ، یِمن چھُ یِوان ٹیٖم باضٲبطہٕ، یِمن یِمن چھُ یِوان وٕچھنہٕ، یِم چھا پٔزۍ پٲٹھۍ اتھ قٲبِل کِنہٕ نہٕ۔ تہٕ بہرحال، اللہ تعالیٰ ہن ہوو اسہِ یتھ علاقس بہار انشاءاللہ، مزید ہایس انشاءاللہ المستعان۔ تہٕ یِم منٹ مےٚ تۄہہِ سۭتۍ گفتگو کرنس یِن، کوٗشش کرو یِمن منٹن اندر ییٚتٮ۪تھ غور و فکر سان بوزنُک۔ تہٕ چونکہ تۄہہِ کوٚر بیان محترم مقام محترم مولانا گلزار احمد مصباحی صٲبن واضح کہ قرآن پرنس کۭژاہ چھِ فضیلیت تہٕ أکِس بچس کوتاہ پزِ قرآن مجید پرُن۔ ایون کہ نبی پاک علیہ الصلوۃ والسلامس تہِ آو وننہٕ، "اتل ما اوحی الیک من الکتاب۔" أمِس ووٚن اللہ تعالیٰ ہن، اے میانہِ نبی علیہ الصلوۃ والسلام، تُہۍ تہِ پٔرِو یہِ قرآن، یُس قرآن مےٚ تۄہہِ کُن وحی کوٚر۔ کیازِ اتھ قرآنس منٛز چھُ ہر کُنہِ چیٖزُک بیان۔ اتھ قرآنس منٛز چھُ ہر کُنہِ چیٖزُک بیان، ہر کانٛہہ بیان چھُ قرآن مجیدس منٛز۔ تبیانا لکل شیء۔ اللہ تعالیٰ فرماوان، یہِ چھُ سۄ کِتاب یتھ منٛز ہر کُنہِ چیٖزُک چھُ کیٛاہ؟ بیان۔ گوٚو ییٚلہِ یہِ قرآن نٲزِل کوٚر پروردگار عالمیٖنن، اللہ تعالیٰ چھُ فرمان، "انا نحن نزلنا علیک القرآن تنزیلا۔" پروردگار عالمین کرن بیان، دپن، بے شک أسی چھِ ییٚمۍ یہِ قرآن کیٛاہ کوٚر؟ نٲزِل کوٚر۔ کوتاہ؟ کم کم۔ کیٛاہ کوٚرُن؟ کم کم۔ کٔمِس پٮ۪ٹھ؟ جناب نبی پاک علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ تو اسہِ تہِ پزِ یہِ قرآن مجید پرُن ٹھہرۍ ٹھہرۍ، قرار سان، اطمینان سان، آہستہ آہستہ۔ دپان، یُس یہِ قرآن یتھ دُنیاہس منٛز ٹھہرۍ ٹھہرۍ پرِ، قیامت کہِ دۄہ دپٮ۪س پروردگار، اے حافظ قرآن، تلہ پر تِتھے پٲٹھۍ قرآن مجید ٹھہرۍ ٹھہرۍ، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ ٹھہرۍ ٹھہرۍ قرآن پران۔ اور امہِ پتہٕ یی وننہٕ، دپان، ییٚتٮ۪تھ یہِ قرار کرِ، یتھ آیتہِ پٮ۪ٹھ یہِ کیٛاہ؟ دپان، یوٗتاہ یہِ پرِ، تیٖتۍ درجات کھالٮ۪س اللہ تعالیٰ بُلند جنتس۔ تیٖتیٛاہ درجات کھالٮ۪س پروردگار۔ ییٚتٮ۪تھ أمِس ٹھہرِ، ییٚتٮ۪تھ یہِ رُکہِ، تٔتی کرٮ۪س پروردگار تیوٗت مقام جنتس منٛز عطا۔ گوٚو اکھ انسان یُس دُنیاہس منٛز قرآن پرنس منٛز مشغول روٗد، حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ کرن روایت، دپان، عن النبی صلی اللہ علیہ وسلم قال، نبی پاک علیہ الصلوۃ والسلامن فرمو، کیٛاہ فرمو؟ خیرکم من تعلم القرآن وعلمہ۔ حضور علیہ السلام فرمو، تۄہہِ منٛز چھُ بہتریٖن شخص سُہ، ییٚمۍ قرآن پوٚر، پتہٕ یہِ قرآن بیٚین تام واتنوو۔ گوٚو بجہِ بجہِ بلڈنگ منٛز روزن وول چھُنہٕ بہتر، بجن بجن گاڑٮ۪ن منٛز نژن وول چھُنہٕ بہتر۔ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، فرمون، بہتریٖن انسان چھُ سُے، کامیاب انسان چھُ سُے، کامران انسان چھُ سُے۔ کُس حض میانہِ نبی؟ دوٚپُن، جس نے خود قرآن پڑھا۔ ہاں، ییٚمۍ پانہٕ کیٛاہ پوٚر؟ قرآن مجید پوٚر۔ اور حضور علیہ السلام فرمو، پتہٕ پرنووُن یِہوٚے قرآن بیٛاکھ۔ تو ییٚمۍ بیٛاکھ یہِ قرآن پرنو، یہی تو بہتر ہے، یہی تو اعلیٰ ہے، یہی تو اس کا مقام ہے۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یُتُے یوت نہٕ کینٛہہ، نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، عن ابی امامہ رضی اللہ تعالیٰ عنہ قال، سمعت رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مےٚ ہسا بوٗز جناب نبی پاکن ہٕنٛزِ زبٲنہِ مبارک سۭتۍ۔ اے ابو امامہ، کیٛاہ بوزُتھ؟ دوٚپُن، نبی پاک اوس فرماوان، یقول، اقرأوا القرآن۔ دُنیاہس منٛز کیٛاہ پرِ؟ یُس یہِ قرآن پرن وول آسہِ دُنیاہس منٛز، یُس یہِ تلاوت کرن وول آسہِ دُنیاہس منٛز، ییٚمۍ یہِ قرآن پننِس سیٖنس منٛز رنٛزنو، ییٚمۍ یتھ قرآنس پننِس دِلس منٛز جاے دِژ، تاجدار علیہ السلامن فرمو، یأتی یوم القیامہ، امہِ پتہٕ یی یہِ قرآن قیامت کہِ دۄہ اننہٕ۔ اہن میانہِ نبی علیہ السلام گژھِ کیٛاہ؟ فرمووُن، شفیعا لأصحابہ۔ حضور علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، یہِ قرآن کرِ پننِس پرن وٲلِس سفٲرِش۔ یہِ کرِ پرن وٲلِس کیٛاہ؟ ییٚمۍ دُنیاہس منٛز کیٛاہ آسہِ پوٚرمُت؟ قرآن۔ آ، قرآن پرن والیو، علمدارا فرماون، قرآن پران کونو مودو، قرآن پران کون گوئی سون، قرآن پران زندٕ کَوو روٗدو، قرآن پران دود منسو۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تاریخ قرآن ہو کر۔ اسہِ آو قرآن مجید تہِ برونٛٹھ کنہِ، مگر پرنہٕ خٲطرٕ نہٕ کانٛہہ تیار۔ ولا امام اعظم ابو حنیفہ علیہ رحمہ زمان، اے سانہِ امام، ییٚلہِ ماہِ رمضان اوس یِوان، ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، 68 لٹہِ اوسُس قرآن مجیدُک کران گردان۔ کٔژِ لٹہِ؟ ماہِ رمضانس منٛز 68 لٹہِ پران قرآن مجید چون تہٕ میون امام۔ تلہ میانہِ کنہِ چھُے بِلا میانہِ جوانا، ازا گٔے 13 دۄہ ماہِ رمضانس۔ گٔے نا؟ 13 دۄہن منٛز کوتاہ قرآن پوٚرُتھ ژےٚ؟ 13 دۄہن منٛز کوتاہ قرآن پوٚر مےٚ؟ کتنا قرآن ہم نے سنا، کتنا پڑھا، کتنا مطالعہ کیا؟ ہم نے گھروں میں قرآن کو رکھا ہے، لیکن کوئی پڑھنے کے لیے تیار ہی نہیں ہے، کوئی قرآن مجید کو کھولنے کے لیے تیار ہی نہیں ہے۔ اکہِ طرفہٕ چھُ ماہِ رمضان المبارک، یہِ چھُ ماہِ رمضان، یہِ چھُ روزن ہُنٛد رٮ۪تھ، مگر بیٚکہِ طرفہٕ فرمو پروردگارن، شہر رمضان الذی انزل فیہ القرآن۔ دوٚپُن لوگو، یہی مہینہ تو نزول قرآن کا مہینہ ہے۔ ییٚتھۍ رٮ۪تس منٛز کوٚر اللہ تعالیٰ ہن بیان، انا انزلناہ فی لیلۃ القدر۔ دوٚپُن، لیلۃ القدر میں میں نے اسی قرآن کو نازل فرمایا ہے۔ مگر اسہِ پوٚر نہٕ قرآن، نہ دیُت پننٮ۪ن بچن قرآن، نہ پرنٲے پنٕنۍ بچہِ۔ سکول نہیں جائے گا، اس کو پیٹا جائے گا، درسگاہ نہیں جائے گا، اس کو کہا جائے گا کوئی مسئلہ نہیں۔ کیوں کہے گا کوئی مسئلہ نہیں؟ دین اتنا سستا ہے، دین اتنا کمزور ہے۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، نبی پاک علیہ الصلوۃ والسلام فرمو، دوٚپُن، ییٚلہِ کفار سٲزش کرن مسلمانن خلاف، کیٛاہ کرن؟ کمن خلاف؟ یِکوَٹہٕ سمن، پتہٕ کرن سٲزش کمن خلاف؟ مسلمان۔ اگر تُہۍ صف کٔرِو مکمل برابر، نمازِ ہٕنٛدۍ صف، اکہِ لٹہِ وۄتھو تھوٚد۔ تکلیف معاف، اکہِ لٹہِ، اکہِ لٹہِ۔ نمازِ ہٕنٛدۍ صف کرو۔ نمازِ ہٕنٛدۍ صف۔ تاکہ یِمن یی بٲگراونس منٛز تھوڑا آسٲنی۔ صفن منٛز روزن سٲری انشاءاللہ۔ صف کٔرِو، جاے چھِ پٔتۍ کِنۍ واریاہ، سارنٕے واتہِ انشاءاللہ۔ اب صفیں باندھو، انشاءاللہ ٹھیک ہو جائے گا سب۔ نوٗر والیو بر ژٕ مُژراو از غریٖبس مِنتا تھاو۔ نوٗر والیو بر ژٕ مُژراو از غریٖبس۔ سیٖنہٕ میون پھٹنس آو از غریٖبس مِنتا تھاو۔ سیٖنہٕ میون پھٹنس آو از غریٖب۔ سوٗر گوٚمُت چھُم مےٚ یاونس، وار ما چھُم کٲنٛسہِ باونس۔ سوٗر گوٚمُت چھُم مےٚ یاونس، وار ما چھُم کٲنٛسہِ باونس۔ سرمہٕ چشمو نظرا مےٚ تراو از غریٖبس۔ آگا سرمہٕ چشمو نظرا مےٚ از غریٖبس تھاو۔ نوٗر والیو بر ژٕ مُژ۔ کتہِ ژھارم کوٚت بہٕ لارے، یا مےٚ ون تہٕ کتہِ بہٕ پیارے۔ کتہِ ژھارم کوٚت بہٕ لارے، یا مےٚ ون تہٕ کتہِ بہٕ پیارے۔ کرٛوٗٹھ حض مےٚ پیوٚو ہِجرُک واو از غریٖبس مِنتا تھاو۔ کرٛوٗٹھ حض مےٚ پیوٚو ہِجرُک واو از غریٖب تھاو۔ نوٗر والیو بر ژٕ مُژراو از غریٖب۔ کیٛاہ گژھِ کم کاستم غم، چھُس بہٕ آگو چشمِ پُرنم۔ کیٛاہ گژھِ کم کاستم غم، چھُس بہٕ آگو چشمِ پُرنم۔ بوٚٹھ ژٕ لاگتن میٛٲنی ناو از غریٖبس۔ آگا بوٚٹھ ژٕ لاگتن میٛٲنی ناو از غریٖبس تھاو۔ نوٗر والیو بر ژٕ مُژراو از غریٖب۔ عائشہ صدیقہ رضی اللہ عنہا ؤژھ نبی پاک علیہ السلامس، ییٚلہِ تاجدارن فرموو، دوٚپُن، عائشہ، زمانہٕ واتہِ، ییٚلہِ کفار سٲری کرن سٲزش کمن خلاف۔ عائشہ ؤژھ دوٚپُن، میانہِ نبی، زوٗن وندے، گاش وندے، کیٛاہ تمہِ ساتہٕ آسیا مسلمانن ہٕنٛز تعداد کم؟ نبی پاک ووٚتھُس دوٚپنس، نا، نا، عائشہ، مسلمانن ہٕنٛز تعداد آسہِ نہٕ کم کینٛہہ، بلکہِ مسلمانن ہٕنٛز تعداد آسہِ واریاہ۔ تیٚلہِ کیٛازِ حض میانہِ نبی علیہ السلام؟ دپان عائشہ، مگر مومن آسہِ نہٕ کانٛہہ۔ مسلمان آسن۔ ایمانُک طاقت آسہِ نہٕ، ایمانٕچ قوتٕے آسہِ نہٕ، ایمانٕچ لذتٕے آسہِ نہٕ۔ توے کوٚر تاجدار علیہ السلامن بیان، فرمووُن، کینٛہہ روزدار آسن صبحس سُلہِ ؤتھِتھ روزدر بیہوان، سحری تہِ کران، شامس آسن افطاری تہِ کران، مگر ٹٲٹھۍ نبی علیہ السلامن فرموو، فاقہٕ سوائے گژھِ نہٕ تِمن کِہیٖنۍ حٲصِل۔ اے نبی، تِم کم روزدار آسن؟ قرآن مجید چھُنا فرماوان، فویل للمصلین، ویل بنہِ نمازن۔ اما یِم کم نماز؟ دوٚپُکھ، یِم نمازن نِش بے خبر آسن، یِمن نہٕ پَیی آسہِ أسۍ کٔمِس برونٛٹھ کنہِ چھِ کھڑا، یِمن نہٕ پَیی آسہِ رکوع کیٛاہ گوٚو تہٕ سجود کیٛاہ گوٚو، یِم نمازن مذاق بناون، یِم نمازن ٹھٹھٕ کرن، یِمن یِنہٕ برونٛٹھ نیرنٕچ فکر آسہِ، نہ آسہِ رکوع کُنہِ، نہ آسہِ سجود کُنہِ، تِمن نمازن آو فرماونہٕ، فویل للمصلین، وٲل بٔنِن تِمن نمازن۔ اما یہِ ویل کیٛاہ چھُ؟ نبی پاکن فرموو، یہِ چھِ جہنمٕچ سۄ جاے، ییٚمہِ نِش نارِ جہنم تہِ چھُ پناہ منٛگان۔ اتھ منٛز دزن تِم، یِم نماز آسن پران مگر نمازو نِش آسن۔ ہاے ہاے۔ اما تِم روزدار کم؟ ٹٲٹھۍ نبیَن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، روزدار آسن تِم ونان پانس، مگر روزدار آسن نہٕ کینٛہہ۔ اے نبی علیہ السلام، تِم کم روزدار؟ دوٚپُن، تِم آسن دۄہس فاقے روزان، مگر پنٕنۍ زبان آسن نہٕ غیبت کرنہٕ نِش بچاوان۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، غیبت کیٛاہ گٔے؟ تاجدارن فرموو، الغیبۃ اشد من الزنا۔ فرموو، غیبت چھِ زنا کھۄتہٕ بوٚڑ گۄناہ، بدکٲری کھۄتہٕ بوٚڑ گۄناہ۔ اے نبی علیہ السلام، یہِ غیبت کیٛاہ حض گٔے؟ فرموو، کانٛہہ انسان چھُ گۄناہ گار، چھُنا؟ أمِس منٛز چھُ عٲب، مگر أمِس کوٚرُکھ نہٕ یہِ عٲب برونٛٹھ کنہِ بیان، تیٚلہِ کیٛاہ؟ یہِ عٲب کوٚر أمۍ تھٲڈ پٔرسنس بیان، بیٚیِس انسانس۔ دوٚپُکھ، فلٲنی ہسا چھُ گنٛدٕ انسان، مگر أمۍ ووٚن نہٕ أمِس، ژٕ چھُکھ خراب کینٛہہ۔ أمِس منٛز چھُے عٲب موجود، صحیح ہے، لیکن أمِس آو نہٕ وننہٕ کینٛہہ، ژٕ چھُکھ گنٛدٕ، بلکہِ سُہ چھُ ونان بیٚیِس، ہے، فلٲنی چھُ، سُہ چھُنہٕ صحیح انسان کینٛہہ۔ اگر نہٕ سُہ صحیح انسان چھُ کینٛہہ، أمِس کٔمِس چھُ ونُن؟ أمِس چھُنہ تٔمسٕے ونُن، ژٕ نہ حض چھُکھ نہٕ صحیح کینٛہہ، کِنہٕ أمِس چھُ بیٚیہِ کٲنٛسہِ ونُن؟ ییٚتہِ کیٛاہ چھُ گژھان؟ ییٚتہِ چھُ اکھ أکِس ونان۔ پتہٕ کُس چھُ روزدار تیٚلہِ؟ تیٚلہِ کُس چھُ روزدار؟ تیٚلہِ کُس چھُ افطار کران؟ ییٚلہِ أسۍ اتھ چیٖزس کُن نظر دِمو، أسۍ چھِ سٲری اتھ منٛز کیٛاہ؟ فلٲنۍ سٕنٛز کوٗر درٛاے یپٲرۍ، یہِ گٔے فلٲنۍ سٕنٛز کوٗر، یہِ چھِ بد چلان، یہِ چھِ بے حیا، یہِ چھِ بدکار۔ أمِس ووٚنُکھ نہٕ کینٛہہ، بلکہِ یہِ چھُ بیٚیہِ سٕے ونان۔ فلٲنۍ سُنٛد لڑکہٕ درٛاو یپٲرۍ، دوٚپُکھ، یہِ ہسا گوٚو خراب، یہِ ہسا چھُ شرٲبۍ، مگر أمِس نہٕ ونان کینٛہہ، یہِ چھُ بیٚیہِ سٕے ونان۔ یِہوٚے چھِ غیبت۔ یہِ کیٛاہ چھُ؟ اگر نہٕ وۄنۍ أمِس منٛز یہِ خرٲبی ٲس۔ کیٛاہ چھُ ناو؟ سلمہ جاوید چھُ یپٲرۍ اَسہِ بیٛاکھ بٔچی، ترٛےٚ پارٕ چھِ أمِس حفظ، تہٕ بیٚیہِ چھُ یہِ پھُل أمِس ناظرہ، یۄس تھوڑا پتھ پٔنۍ، تہٕ أمِس تہِ چھُ حوصلہٕ افزٲیی یِوان کرنہٕ۔ اللہ تعالیٰ کٔرِن أمِس تہِ اتھ منٛز جزائے خیر عطا، بیٚیہِ کٔرِنس اتھ منٛز تہِ ہُرٮ۪ر عطا، اللہ تعالیٰ کٔرِن أمِس تہِ کامیٲبی عطا۔ تو بہٕ اوسُس عرض کران، نبی پاک علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، غیبت کیٛاہ گٔے؟ أسۍ کِتھ پٲٹھۍ بچو؟ تیٚلہِ کیٛاہ چھُ کرٕنۍ؟ پنٕنۍ زبان کنٹرول۔ یہِ ما چھُ صرف کھٮ۪ن چٮ۪نُے یوت ترٛاوُن؟ روزدٲری ما چھِ کھٮ۪ن چٮ۪نُے یوت؟ نہ، روزدٲری چھِ زبان کرٕنۍ کنٹرول۔ دپان ییٚمۍ روزدارس کٲنٛسہِ لیکھ کٔڑ، پتہٕ ونٮ۪س اورٕ روزدار واپس، بہٕ چھُسے کیٛاہ؟ ہاے، ہاے، ہاے۔ اللہ تعالیٰ فرمائے، ان کے لیے میں نے جنت تیار رکھی ہے۔ ییٚمۍ پنُن وجوٗد بچو خواہشاتو نِش، کتھ منٛز؟ ماہِ رمضانس منٛز، اور پنٕنۍ زبان بچٲوٕن بد کلٲمیو نِش۔ تو حضور علیہ الصلوۃ والسلامو کوٚر بیان تِمن روزدارن متعلق۔ کمن روزدارن متعلق؟ یِم صبحٲے ؤتھۍ، سحر تہِ کھیوٚوُکھ، شامس افطار تہِ کوٚرُکھ، مگر تاجدارن فرمو، فاقہٕ سوائے نہٕ حٲصِل کینٛہہ۔ کیٛازِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، تِمو بچٲو نہٕ پنٕنۍ زبان کمہِ نِش؟ غیبت، غیبت، غیبت کرنہٕ نِش۔ تِمو بچٲو نہٕ پنٕنۍ زبان اپُز وننہٕ نِش کینٛہہ۔ تِمو بچٲو نہٕ پنٕنۍ زبان فحش کلامو نِش کینٛہہ۔ گویا تِمن چھِ صرف فاقے یٲتۍ۔ مےٚ کوٚر عرض، غیبت کیٛاہ گٔے؟ تاجدار علیہ السلامن کوٚر بیان، غیبت گٔے اگر کٲنٛسہِ منٛز کانٛہہ عٲب آسہِ، أمِس ووٚن نہٕ یہِ عٲب برونٛٹھ کنہِ کینٛہہ، یہِ ووٚن بیٚیِس۔ یہِ کیٛاہ گٔے؟ اگر نہٕ وۄنۍ أمِس منٛز یہِ عٲب اوس کینٛہہ، أمۍ ووٚن بیٚیِس ہنٛگتہٕ منٛگس منٛز، یہِ گٔے تہمت۔ أمۍ کیٛاہ لٲج أمِس؟ گوٚو دۄنوٕنی صوٗرتن منٛز چھُ یہِ کیٛاہ؟ گۄناہ۔ تیٚلہِ کیٛاہ؟ فرمووُکھ سکوٗت۔ کیٛاہ کٔرِو؟ أتھۍ ووٚن میٲنۍ علمدار ملک کشمیرن رحمت اللہ علیہ۔ دوٚپُن، لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجود ترٲوِتھ موجود سوٚرُم، ہر مۄکھ وُچھُم پنُن پان۔ یہِ سنیو گۄڈٕ کتھ۔ یہِ سنیو پننِسٕے وجوٗدس۔ أتھۍ ووٚن احد صٲبِ زرگرن۔ ہاے، ہاے، ہاے۔ دوٚپُن، دلا کلمہٕ پر ہر دم چھُکھے بیدار لولو۔ دلا پر کلمہٕ ہر دم چھُکھے بیدار لولو۔ او میانہِ جوانا، یہِ کیٛاہ ونان أمِس انسانس؟ دپان چھُس، او دل، او انسانا، ژٕ چھُکھ کالہٕ پگاہ یہِ کلمہٕ پران۔ ون کلمہٕ کیٛاہ چھُے ژےٚ ونان؟ کلمہٕ چھُے دپان، یُتھ نہٕ وۄنۍ شراب چکھ۔ ییٚمۍ چوٚو ون، یہِ چھا بیدار؟ ییٚمۍ یہِ شراب چوٚو، یہِ چھا بیدار؟ أمِس دپان احد صٲبِ زرگر، دوٚپنس، ہیو بیدار روز امہِ خٲطرٕ۔ کلمہٕ پر، مگر یہِ پرِ سُے، یہِ چھُ یُس بیدار آسہِ۔ کلمہٕ پر، یہِ پرِ سُے یُس رِنٛد آسہِ۔ بیٚیِس شعرس منٛز کران یِہوٚے میون عزیز بیان، یِہوٚے میون احد زرگر صٲب بیان۔ دپان، صلہ کلمے چھُے کلمہٕ رِنٛدن ہُنٛد کار لو۔ یہِ کمن ہُنٛد کار؟ یہِ چھُ رِنٛدن ہُنٛد کار۔ رِنٛد کٔمِس ونان؟ یہِ چھُ عاشقن ہُنٛد کار۔ یہِ چھُ زِنٛدن ہُنٛد کار۔ یہِ چھُ جاویدن ہُنٛد کار۔ ییٚلہِ نہٕ کلمس ژٕ سنیوکھٕے، روزدر کیٛاہ بیٚہکھ؟ کلمہٕ ونان ونہِ نہٕ ژےٚ اپُز ونُن کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ شراب چیوٚن کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ بے حیٲیی کرٕنۍ کینٛہہ۔ کلمہٕ ونان ونہِ نہٕ ژےٚ غلط کرُن کینٛہہ۔ ونہِ نہٕ امانتس خیانت کرٕنۍ کینٛہہ۔ وۄنۍ چھُ کلمے ہیٚچھناوان، چھُنا؟ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وجوٗد ترٛٲوِتھ۔ تِمو ترٛوو وجوٗدے، تِمو کوٚر کس حوالہٕ؟ تِم گٔے نہٕ شامس شیٖشس منٛز وٕچھنہِ کینٛہہ، اسہِ گٔیا روزدٲری سۭتۍ کمزوری کِنہٕ أسۍ وٕٹھے؟ تِم چھِنہٕ یہِ چیٖز وٕچھان۔ تِم چھِ دپان، اسہِ گوٚوا رٲضۍ کُس؟ تِم چھِ رضا ژھانڈان، تِم چھِ خوف ژھانڈان، تِم چھِ تقویٰ ژھانڈان، تِم چھِ پرہیزگٲری ژھانڈان۔ قرآن مجیدن تہِ کوٚر بیان، لعلکم تتقون، تاکہ ژٕ کیٛاہ بن؟ ییٚلہِ نہٕ پرہیزگٲری بنے، ییٚلہِ نہٕ تقوی بنیو، ییٚلہِ نہٕ خوف خدٲیی بنیو، روزدٲری کتھ لٔج؟ روزٕ چھُنہٕ جسمٕے یوت تھاوُن روزدر۔ ژٕ روزکھ، ژٕ ترٛاوکھ کھیوٚن تہٕ چیوٚن۔ نہ، نہ، نہ۔ چٲنۍ تہٕ میٲنۍ چشم تہِ گٔژھ کیٛاہ آسٕنۍ؟ چون تہٕ میون کن تہِ گژھِ آسُن روزدار۔ چٲنۍ تہٕ میٲنۍ جسمٕکۍ تان تہِ گژھن آسٕنۍ روزدار۔ وہ روزہ ہے۔ وہ روزہ ہے۔ ژٕ بیٚہہ حض دُکانس پٮ۪ٹھ، کر حض لُکن ہٕنٛز غٲبت دۄہس۔ ژٕ بیٚہہ حض وانہِ پینجن پٮ۪ٹھ تہٕ کرکھ اکھ أکۍ سٕنٛز وناوٲنی دۄہس۔ شامس یی حض پتہٕ موجی، بہٕ کرے افطار۔ بہٕ اوسُے دۄہس روزدار، اکھ گٔے دۄہس روزدٲری تہٕ بیٚیہِ گوٚو شامس پتہٕ یہِ، یہِ کیٛاہ چھُتھ روٚنمُت؟ یہِ چھُ مِنتھا پتہٕ شامس تھاوان۔ او یارا، روزدٲری وٕچھ جناب نبی تاجدار علیہ الصلوۃ والسلام، حضرت سیدنا صدیق اکبر رضی اللہ عنہ، حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو وٕچھ کمہِ آیہِ دَرِ روزٕ۔ تو وقتہٕ کیو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، تی کوٚر میٲنۍ احد صٲبِ زرگرن بیان، دوٚپُن، چھُ کلمہٕ ارض و افلاک، چھُ کلمہٕ شاہ لولاک، چھُ کلمہٕ من کرن پاک، چھُ کلمہٕ۔ یہِ چھُ پاک کران۔ ییٚلہِ وۄنۍ کلمہٕ پٔرِتھ تہِ ناپاکٕے روٗد، یہِ کیُتھ مُسلمان؟ ییٚلہِ وۄنۍ کلمہٕ پٔرِتھ تہِ ناپاکٕے روٗد، یہِ کیٛاہ میانہِ جوانا؟ یہِ کیٛاہ دلیٖل؟ یہِ کیٛاہ وجہ؟ دراصل چھِنہٕ کلمس سنیمٕتۍ نہ ژٕے تہٕ نہ بٕے۔ دراصل چھُنہٕ أسۍ کلمس اندر ژامتی نہ ژٕے تہٕ نہ بٕے، نہ ونن وولُے، نہ بوزن وولُے۔ آ میانہِ جوان، میانہِ عزیز، ول کر اتھ کلمس سۭتۍ زان، زان کر میٲنۍ علمدار۔ لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم۔ پنُے پان وجود ترٲوِتھ، وجود ترٲوِتھ موجود سوٚرُم، ہر مۄکھٕ وُچھُم پننُے پان۔ دوٚپُن، ہتا بہٕ چھُس درٛامُت خۄدا ژھانٛڈنہِ مسجدن منٛز، خانقاہن منٛز تہٕ درگاہن منٛز۔ افسوس، یہِ خۄداے چھُ انسانس منٛزٕے موجود۔ چھُنا؟ نحن اقرب الیہ من حبل الورید، یا چھُ ہر جایہِ موجود، یہِ میون پروردگار، یا چھُ مےٚ پانس منٛز تہِ موجود۔ اگر بہٕ سنہٕ پننِس وجودس پانو، یہِ چشمے دِژ تہٕ دِژ کٔمۍ؟ آ میانہِ جوانا، اکھ چور چھُ آسان، ییٚمِس نہٕ بولنٕچ صلٲحیت، ییٚلہِ بہٕ تٔمِس چھُس دپان، تلہ دہان مُژراو، ییٚلہِ دہان مُژراوان، مےٚ نہٕ أمِس منٛز یِوان کانٛہہ کوتٲہی لبنہٕ کینٛہہ، اتہِ تہِ چھُس زبان وٕچھان، اتہِ تہِ چھُس زبان وٕچھان، اتہِ تہِ چھُس دپان أمِس، ژٕ کر اتھ زبٲنہِ ہیوٚر بۄن، یہِ چھُ ہیوٚر بۄن تہِ کران، مگر مےٚ چھِ نیران ٲسہٕ کِنۍ آواز۔ کلام یہِ نہٕ ہٮ۪کان، حالانکہ زبان چھِ أمِس منٛز تہِ، زٮ۪و چھِ أمِس منٛز تہِ، مگر أنٛدرٕ چھُ کُس تام سسٹم یُس نہٕ أمِس بولنہٕ چھُ دِوان۔ ییٚلہِ ژٕ اتھ سنکھ، ژےٚ کُس پرزنوتھن؟ مولا۔ ژےٚ پرزنوتھن خۄدا۔ ییٚلہِ ژٕ اتھ سنکھ، ییٚلہِ ژٕ اتھ سام ہٮ۪کھ، عٲرف باللہ پرزنو گۄڈٕ پننُے پان، پننُے وجود، پننُے جسم۔ ییٚلہِ یِم اتھ سنے، یِمو دوٚپ، ہیو بٕے ژھانڈان اوسُس دٔچھُن تہٕ کھووُر، سُے مےٚ پانس منٛزٕے موجود۔ أمۍ ترٛوو پنُن پان اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز، أمۍ ژھُن پنُن وجودے ترٛٲوِتھ۔ أمۍ لوگ کُس سرُن وۄنۍ؟ ییٚلہِ خۄداے لوگُن سرُن، دوٚپُن، ہر مۄکھٕ وُچھُم پننُے پان۔ ہتا میانہِ جوانا، میانہِ عزیزا، میانہِ بایا، تلہ کر زان پننِسٕے پانس سۭتۍ، تلہ کر پہچان پننِسٕے پانس سۭتۍ۔ رۄبا یی ژےٚ پانے میانہِ جوانا پرزناونہٕ، رۄبا گژھی ژےٚ پانے، گژھی زان أمِس خۄدایس سۭتۍ۔ مگر أسۍ نہ سنے نہٕ پانو، یہِ جسمے آو تہٕ آو کتہِ؟ اوے رۄب فرماوان، کیف تکفرون باللہ، ژےٚ کِتھ پٲٹھۍ مٔشروتھن یہِ ذاتِ ذوالجلال حضرتِ؟ روزدارو مبارک چھُ، اَسہِ دیُت پروردگارن بیٚیہِ اَکہِ لَٹہِ ماہِ رمضان درنُک توفیق، مگر یہِ روزٕ دٲری تھاوو أسۍ تِتھے پٲٹھۍ یِتھ پٲٹھۍ فرموو جناب محمد رسول۔ تاجدار علیہ الصلوۃ والسلامن فرمو، یِمن روزدارن چھُ تھوٚد مقام۔ یِمن روزدارن چھُ تھوٚد مقام۔ کتہِ؟ قیامت کہِ دۄہ۔ کتہِ؟ قیامت کہِ دۄہ۔ روزِ محشر کِس مٲدانس منٛز۔ ٲخرتٕچ زندگی یۄس چھِ، یہِ چھِ بہتریٖن زندگی قرار دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عن سہل رضی اللہ تعالیٰ عنہ، حضرت سہل رضی اللہ تعالیٰ عنہ چھُ کران روایت، دپان نبی پاک علیہ الصلوۃ والسلام ہسا فرمو، عن النبی صلی اللہ علیہ وسلم قال، ان فی الجنۃ بابا۔ جنتس چھِ واریاہ دروازٕ، جنتس چھِ واریاہ دروازٕ، مگر یقال لہ الریان، اتھ چھُ اکھ جنتُک دروازٕ اکھ، اتھ چھُ ناو باب الریان۔ کیٛاہ چھُس ناو؟ ریان۔ ٹاٹھہِ نبی، یہِ کمن ہٕنٛدِ خٲطرٕ؟ فرموو، یدخل منہ الصائمون یوم القیامہ۔ امہِ دروازٕ نماز یِن صرف ترٛاونہٕ کم۔ روزدار، روزدار۔ دپان اتی کیٛاہ فرمایہِ پروردگار عالمین؟ نبی پاک علیہ السلام کرن بیان۔ فرماوان، لا يدخل منه أحد غيرهم۔ امہِ دروازٕ یی نہٕ بیٚیہِ کانٛہہ دٲخل کرنہٕ کینٛہہ۔ امہِ دروازٕ یی نہٕ اپٲری کُس روزدارٕے یوت دٲخل کرنہٕ۔ يقال، یی وننہٕ، أين الصائمون؟ کوٚت گٔے روزدار؟ ییٚلہِ خۄداے ونہِ قیامت کہِ دۄہ کوٚت گٔے روزدار، یِمن بُلاے یِمن روزدارن پروردگار پانے قیامت کہِ دۄہ، أين الصائمون؟ کتہِ سا چھِ تِم روزدار یِمو میانہِ باپتھ کھیوٚن چیوٚن ترٛوو، یِمو میانہِ باپتھ حلال چیٖز ترٛوو، یُس مےٚ تِمن حلال اوس بنوومُت، مگر تِمو ژھُن سُہ ترٛٲوِتھ۔ تِم کوٚت گٔے؟ یِم دپن، لبیک، أسۍ حض چھِ حٲضِر، أسۍ حض چھِ حٲضِر۔ ییٚلہِ یِم حٲضِر یِن، فيقومون لا يدخل منه أحد غيرهم۔ دپن یِمن یی وننہٕ، ؤلِو سا ہے، گٔژھِو سا کھڑا، أژِو سا یتھ دروازس، یُس مےٚ دروازٕ تُہنٛدِ خٲطرٕ چھُ تیار کوٚرمُت۔ پتہٕ کیٛاہ، ییٚلہِ یِم امہِ دروازٕ دٲخل گژھن، ہاے ہاے، خدایا کرکھ نا اسہِ تہِ امی دروازٕ کِنۍ دٲخل، تراوکھ نا اسہِ تہِ امے باب الریان کِنۍ۔ خدایا کرکھ نا سانۍ نم فاقہٕ قبوٗل۔ فرماو یِمن یی وننہٕ، ییٚلہِ یِم اپٲرۍ دٲخل گژھن، فإذا دخلوا، ییٚلہِ یِم کیٛاہ گژھن؟ دٲخل گژھن، أغلق، یہِ کیٛاہ یی؟ بند کرنہٕ۔ ییٚلہِ سٲری نیرن وۄنۍ اپٲری تَتِکۍ یِم کم؟ روزدار، یہِ دروازٕ یی بند کرنہٕ، فلم يدخل منه أحد، یی نہٕ وۄنۍ اپٲرۍ بیٚیہِ کانٛہہ دٲخل کرنہٕ کینٛہہ۔ یہِ صرف کمن؟ روزدارن یِن۔ اما یِمن کیُتھ پروٹوکول آسہِ؟ یِمن کِژھ سیکیورٹی آسہِ؟ یہِ ما چھِ عام دُنیہٕچ سیکیورٹی، یہِ آسہِ ملکن ہٕنٛز سیکیورٹی۔ یہِ آسہِ پروردگار عالمین سٕنٛدِ طرفہٕ یِمن پروٹوکول۔ ان کو گھیرا جائے گا۔ روزدارن، یُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ روزدر بیوٗٹھ، نارِ جہنمُک نار ییٚلہِ أمِس برونٛٹھ کُن یِیہِ، یہِ کرِ نہٕ اٹیکٕے أمِس۔ یہِ کرِ نہٕ روزدارس کیٛاہ؟ اٹیکٕے۔ یہِ ہیٚکہِ نہٕ أمِس زٲلتھٕے۔ دپان مالک علیہ السلام ونہِ أمِس نارس، تو کیوں نہیں جلاتا اس کو؟ کیا وجہ ہے؟ نار دپس اورٕ، اے مالک، میں اس کے قریب تو جاتا ہوں، لیکن جوں ہی اپنا منہ کھولتا ہے، اس کے منہ سے مجھے روزوں کی بو آتی ہے، اس کی وجہ سے میں اس کو جلا نہیں پاتا ہوں۔ ڈال بنہِ ماہِ رمضانٕچ روزٕ، مگر کاش کہِ أسۍ تمہِ آیہِ روزدر بیٚہمہٕ ہاو۔ غیبت کرہاو نہٕ کینٛہہ، اپُز ونہاو نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛز وناوٲنی کرہاو نہٕ کینٛہہ، چُغلی کھٮ۪مہاو نہٕ کینٛہہ، دغابٲزی کرہاو نہٕ کینٛہہ، وعدٕ خلٲفی کرہاو نہٕ کینٛہہ، بٲیِس سۭتۍ کتھ ترٛاوہاو نہٕ کینٛہہ، مٲلِس سۭتۍ کتھ ترٛاوہاو نہٕ کینٛہہ، ماجہِ سۭتۍ کتھ ترٛاوہاو نہٕ کینٛہہ۔ ماہِ رمضان چھُنہٕ صرف روزے یوت کینٛہہ، ماہِ رمضان چھُ مساواتُک رٮ۪تھ، اکھ أکِس بھایی چارگی ہُنٛد رٮ۪تھ۔ بوے چھُ گرس منٛز پڑا، کھانے کے لیے اس کو کچھ نہیں ہے۔ بیٛاکھ بوے چھُ کالہٕ تہِ ماز انان، صُبحس تہِ ماز انان، اس نے کبھی اپنے بھائی کی خبر لی ہی نہیں، کبھی پوچھا ہی نہیں۔ ییٚتہِ قرآن فرماوان، وبالمؤمنین، مسلمان چھِ پانہٕ ؤنۍ کیٛاہ؟ یِم گٔے مسلمان چھِ بٲے بٲے، ییٚتہِ چھُنہٕ بوے بٲے سُنٛد، بوے چھُنہٕ بٲے سُنٛد۔ پیٚتُر چھُنہٕ پیٚترس سۭتۍ کران کتھٕے۔ یہِ چھِ حالت۔ بوے چھُنہٕ بٲیِس سۭتۍ کران کتھ۔ پیٚتُر کُس چھُ بنان؟ پیٚتُر چھُنہٕ حض بویی بنان؟ یہِ چھُنہٕ بٲیِس سۭتۍ کران کتھ، ہُہ چھُنہٕ پیٚترس سۭتۍ کران کتھ۔ ہُمِس چھِ پیٚترس سۭتۍ لڑٲے، ییٚمِس چھِ بٲیِس سۭتۍ لڑٲے، ہُمِس چھِ بٲے کاکنہِ سۭتۍ لڑٲے، ییٚمِس چھِ زٲم سۭتۍ لڑٲے، ہُمِس چھِ دُرٕ کاکنہِ سۭتۍ لڑٲے۔ یہ کیا بنے گا اس کا؟ کیسے روزے؟ کِژھ روزٕ؟ تتہِ کوٚر علمدارن بیان، دوٚپُن، رٕتٮ۪ن رٕتٮ۪ن الہیدٕ ژارن تھر چھم لگما گۄناہ گارن سۭتی۔ علمدار حض ونان، أمِس کیٛاہ ضروٗرت ونٕنۍ؟ دوٚپُن، ہتا میٲنۍ چھنہٕ کتھے۔ تتہِ ووٚن صدیق اکبر رضی اللہ عنہُن۔ أنٛدرٕ درٛاو نٮ۪بر، کُلِس پٮ۪ٹھ وُچھُن جانور کھٮ۪وان پھل۔ اتہِ دوٚپُن خدایس، واے میانہِ ربہٕ، یہِ پھل گوٚژھُس آسُن بٕے۔ مےٚ کھیٚیہِ ہا جانور، مےٚ آسہِ ہا نہٕ قیامت کہِ دۄہ حسابٕے۔ اتہِ چھنہٕ چٲنۍ تہٕ میٲنۍ کتھٕے۔ اتہِ چھُ فاروق اعظم تہِ ودان۔ اتہِ چھُ فاروق اعظم کران قرآن مجیدٕچ تلاوت۔ اتہِ چھُ ودان ودان گژھان بے ہوش۔ اتہِ چھُ زمینس پٮ۪ٹھ تُلان گاسہٕ، دپان، واے میانہِ ربہٕ، بہٕ کیازِ زایس پننہِ ماجہِ؟ بہٕ آسہٕ ہا یِہوٚے گاسہٕ، قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ جب اتنے اولو العزم اور اتنے برگزیدہ صحابہ کبار اتنی ندامت اور عاجزی پیش کر سکتے ہیں، اور ہمیں کیا بنا ہے؟ أسۍ چھِنہٕ ژٕ تہٕ بہٕ ہٮ۪کان عٲجزی تہٕ انکسٲری پیش کٔرِتھٕے خۄداے سٕنٛدِس دربارس۔ تقویٰ، پرہیزگٲری۔ گۄڈٕ سٔنِو پننِس وجوٗدس، پننِس أنٛدۍ پٔکِس ہمسایس، بٲیِس، بیٚنہِ، یتھ رشتس ہیٚیِو سام۔ اما أسۍ چھا رشتہٕ پکناون والیو منٛز کِنہٕ أسۍ چھِ رشتہٕ ژٹن والٮ۪ن منٛز؟ مسجد۔ یِم چھِ اولاد خٲطرٕ تھٲومٕتۍ میٲنۍ جان صٲبن مسجد پاکس 4000 رۄپیہِ۔ أمِس اوس بِچٲرِس امہِ برونٛٹھ اولاد۔ تمہِ ساتہٕ ٲسۍ یِم عمرہس اندر، ییٚمہِ ساتہٕ تِمو انتقال کوٚر۔ اللہ تعالیٰ کٔرِن تٔمِس جنت الفردوس عطا، بیٚیہِ کٔرِن پروردگار أمِس نیک نعمت بدل عطا، صالح اولاد عطا۔ واریاہ چھِ ییٚتہِ بے اولاد، خداے سوٗزِن تِمن تہِ اولاد صالح۔ اللہ تعالیٰ کٔرِن تِمن تہِ نیک اولاد عطا۔ پروردگار سوٗزِن یتھ جماعتس تہِ یِم بے اولاد چھِ، تِمن سوٗزِن اولاد۔ تہٕ پروردگار عالمینس کُن کرو دعا، دپوس، رۄبا، سانٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، سانٮ۪ن عٲبن پردٕ پوشی۔ یا اللہ، منگان چھی سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، یہِ محفل کر پننہِ بارگاہہِ منٛز قبول۔ خدایا، منگان چھی یِمو یتھ لول بوٚر، قدمے درمے سخنے، مولا، یِہُنٛد لول برُن کر قبول۔ خدایا، یِہنٛزن نیک عرضین کر دستخط۔ فردوس احمد بٹ صٲب چھُ بیمار۔ اے مولائے کائنات، تٔمِس کر ڈار۔ فردوس احمد ڈار صٲب چھُ بیمار، میانہِ رۄبا، تٔمِس کر شفاء کامل۔ خدایا، أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کرُس نیٚبری شفا۔ یا اللہ، یِم بے اولاد چھِ، تِمن دِ اولاد۔ یا اللہ، یِم بے روزگار چھِ، تِمن سوز روزگار۔ اے خدایا، یِم ییٚمہِ دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ آفاق صٲبٕنۍ موج گُزریمٕژ، تٔمِس مغفرت۔ خدایا، تٕہنٛز قبر کر پُر نوٗر۔ رۄبا، بلال صٲب چھُ بیمار، رۄبا، تٔمِس تہِ کر شفا۔ رۄبا، شفاء کاملہ کرُکھ عطا، شفاء عاجلہ کرُکھ عطا۔ 500 رۄپیہِ، تٔمِس کیٛاہ چھُ مول؟ مول چھُس بیمار۔ اے رۄبا، منگان چھی تٔمِس کر شفاء کاملہ عطا۔ مولا، بٮ۪نزٕ زٕ چھے ییٚمِس زامژٕ لۄکچہِ، خدایا، تِمن ہاو رُت بہار۔ پروردگارا، تِمن کر صحت کامل۔ محمد مقبول صوفی دعائے مغفرت خٲطرٕ ونان، رۄبا، تٕہنٛز قبر کر پُر نوٗر۔ اے رۄبا، تٔمِس کر لرِ لرِ جنت عطا۔ بلال صٲبس گُزرے پروردگارا کُس؟ فادر، میانہِ رۄبا، تٔمِس کر مغفرت۔ رۄبا، تٕہنٛز قبر کر پُر نوٗر۔ رۄبا، تٔمِس کر لرِ لرِ جنت عطا۔ اے مولا، سانٮ۪ن امواتن سان، ییٚمہِ جماعت کٮ۪ن امواتن سان، رۄبا، صوت الاولیاء کرُن کامیاب۔ میانہِ خدایا، نم اساتذہ تھاوُکھ سلامت، یِم علماء تھاوُکھ سلامت، ییٚمہِ مسجد ہُنٛد امام تھاوُن سلامت۔ خدایا، نظرِ بد نِش بچاوُن۔ میانہِ خدایا، منگان چھی قہر نِش بچاوُن۔ اے مولا، پننیو آزمٲیشو نِش بچاو۔ خدایا، عطا کر رحمتٕچ بٲرِش، عطا کر رحمتُک نزول۔ خدایا، ہاو نمن زمیندار رُت بہار۔ خدایا، یِہنٛدٮ۪ن کارن کر برکت، یِہنٛدِس زراعتس کر برکت، یِہنٛدِس فصلس کر برکت۔ میانہِ خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اے مولا، یِم پرُس وٕنکٮ۪ن ٲسۍ، از چھِ قبرن اندر، تِہنٛزٕ قبرٕ کر پُر نوٗر، تِمن کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، خدایا، تِمن دورُکھ عالم جان، اسہِ کر دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، جٲری تھٲیزِ در زبان یِہوٚے کلمہ معظم لا الہ۔ غلام نبی 500 رۄپیہِ سوزان دعائے مغفرت خٲطرٕ، میانہِ رۄبا، تٕہنٛز قبر تہِ کر پُر نوٗر، تٔمِس تہِ کر لرِ لرِ جنت عطا، تٔمِس تہِ کر کروٹ کروٹ جنت عطا۔ اے مولا، منگان چھی، اگر بند چھی آزاد کرُکھ، اگر آزاد چھی ترقی درجات، قبرِ ہٕنٛدۍ منازل کرُکھ سہل تہٕ آسان سانٮ۪ن امواتن سان۔ آمین۔ وصلی اللہ تعالی علی محمد۔